ہُہُنٛد 12 ربیع الاول تہِ گژھو نہٕ أسۍ زیُٹلاوٕنۍ کِہیٖنۍ تہِ نہٕ، پَنُن 17 ربیع الاول تہِ ترٛاوو نہٕ یَلہٕ کِہیٖنۍ۔ یعنی نہ ہٮ۪کو أسۍ تِمَن ؤنِتھ تُہۍ یِیِو 17س پٮ۪ٹھ، نہ ہٮ۪کو پانہٕ ؤسِتھ أسۍ 12س پٮ۪ٹھ۔ اَمہِ کھۄتہٕ چھُ بہتر یہِ ہفتَے مَناوو أسۍ کَمیُک؟ مناسبت حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سارنٕے عزیزن یتھ ہفتۂ وحدت کِس مبارک موقعس پٮ۪ٹھ مبارک بٲدی عرض کران۔ پننہِ طرفہٕ، احکام دین کہِ طرفہٕ تۄہہِ سارنٕے عزیزن ہٕنٛدِس خدمتس منٛز مبارک بٲدی عرض کران۔ آز کینٛہہ کلمات ہفتۂ وحدت کِس مناسبتس پٮ۪ٹھ تۄہہِ عزیزن ہٕنٛدِس خدمتس منٛز عرض۔ یُس زن پَیی چھو تۄہہِ، ہفتۂ وحدت چھِ أسۍ سٲری مناوان، یتھ منٛز أسۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس تِہنٛدِس زایہِ دۄہس پٮ۪ٹھ خراج عقیدت پیش کران چھِ۔ یہِ ہفتۂ وحدت کیٛاہ چھُ، کر پٮ۪ٹھ آو، اتھ متعلق دِمو تۄہہِ کینٛہہ وضاحت تُہنٛدِس خدمتس منٛز، کیٛازِ آو، ییٚمہِ کِس مخالفتس منٛز آز تہِ کینٛہہ واریاہ لُکھ چھِ۔ یِتھ کٔنۍ زن تۄہہِ پَے چھِ، یہِ ہفتۂ وحدت چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس مناسبتس پٮ۪ٹھ۔ لہذا یتھ یِم پتن کینٛژھا پروگرام کرو أسۍ تہِ، ییٚمہِ سۭتۍ أسۍ تہِ کرو سیرت نبی صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ کینٛہہ کلمات عرض تۄہہِ عزیزن ہٕنٛدِس خدمتس منٛز۔ تتھ خٲطرٕ چھُ تۄہہِ عزیزن گُزٲرِش کہِ چینلہِ سۭتۍ روٗزِو جُڑِتھ۔ تہٕ بیٚیہِ چھِ سۭتۍ سۭتۍ یہِ گُزٲرِش تہِ کہِ أسۍ چھِ 3 K نزدیٖک، واریاہ زیادٕ، یہِ چھُ واریاہ بٔڑ سانہِ خٲطرٕ خوشخبری کہِ 3 K چھِ أسۍ نزدیٖک۔ لہذا سارنٕے چھُس گُزٲرِش کران، چینل کٔرِو سبسکرایب تاکہِ أسۍ تہِ واتو 3 K پٮ۪ٹھ۔ تہٕ أزیُک درس یُس زن اَسہِ چھُ، یہِ چھُ ہفتۂ وحدت۔ ہفتۂ وحدت کیٛاہ گوٚو؟ فعلاً ہفتۂ وحدت، سُہ ہفتہٕ یتھ منٛز اَسہِ وحدت مقرر گوٚو، یا أسۍ وَنو یِتھ کٔنٮ۪تھ، سُہ ہفتہٕ یتھ منٛز اَسہِ وحدت مقرر تھاوٕنۍ چھِ، یا سُہ ہفتہٕ یُس سٲنِس اتھ وحدتس کیٛاہ دِیہِ؟ عروج دِیہِ۔ یہِ چھُ سُہ ہفتہٕ۔ کر پٮ۪ٹھ آو، کٔمۍ کوٚر، کِتھ کٔنۍ گوٚو، یہِ وَنو أسۍ۔ آز برونٛہہ تقریباً 40 ؤری، آز برونٛہہ تقریباً 40 ؤری، یعنی تقریباً گٔے 40 ؤری اتھ وحدتس، ہفتۂ وحدتس أسۍ مناوان۔ آز برونٛہہ تقریباً 40 ؤری ٲسۍ حضرت امام خمینی علیہ الرحمہ تہٕ حضرت آیت اللہ منتظری۔ حضرت آیت اللہ منتظری آے امام خمینی سٕنٛدِس خدمتس منٛز، دوٚپہکھ کہِ أسۍ چھِ وٕچھان اہل سنت چھِ پکناوان 12 ربیع الاول، اہل شیعت چھِ پکناوان 17 ربیع الاول۔ کیٛاہ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد زایہِ دۄہ۔ اگرچہِ سون دیٖن اکھ چھُ، سون مذہب اکھ چھُ، سون قرآن اکھ چھُ، سون خدا اکھ چھُ، اگر یِم سٲری اَکٕے چھِ، کیٛازِ چھِ پکناوان اہل سنت 12 ربیع الاول تہٕ اہل شیعہ 17 ربیع الاول؟ اتھ مناسبتس پٮ۪ٹھ گٔے یہِ کتھ کہِ اگر ہسا یِتھ کٔنۍ روزِ، یِتھ کٔنۍ گژھِ اختلاف۔ کیٛاہ اختلاف گژھِ؟ یِم دُشمن چھِ سٲنۍ مُسلمانن ہٕنٛدۍ، تِم کرن امہِ منٛز کیٛاہ؟ رژھ۔ یعنی تِم دپن، أتھیو، ہُم ما چھِ رٹان یہِ، یِم چھِ رٹان یہِ، أتھۍ رچھِ رٹن تِم، تِم ہٮ۪کن اتھ دُشمنی عروج دِتھ، تِم ہٮ۪کن اتھ دُشمنی برونٛہہ کُن پکنٲوِتھ۔ لہذا چھُس بہٕ دپان، آیت اللہ منتظری سٕنٛز کتھ چھےٚ یہِ کہِ بہٕ چھُس دپان، أسۍ کرہو یہِ ہفتُک ہفتے أتھۍ مناسبتس سۭتۍ، تاکہِ ہُہُنٛد 12 ربیع الاول تہِ گژھو نہٕ أسۍ زیُٹلاوٕنۍ کِہیٖنۍ تہِ نہٕ، پنُن 17 ربیع الاول تہِ ترٛاوو نہٕ یَلہٕ کِہیٖنۍ۔ یعنی نہ ہٮ۪کو أسۍ تِمن ؤنِتھ تُہۍ یِیِو 17س پٮ۪ٹھ، نہ ہٮ۪کو پانہٕ ؤسِتھ أسۍ 12س پٮ۪ٹھ۔ اَمہِ کھۄتہٕ چھُ بہتر یہِ ہفتَے مَناوو أسۍ کَمیُک؟ مناسبت حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، یَتھ مناسبتس پٮ۪ٹھ أسۍ مَناوان چھِ آز کیٛاہ؟ ہفتۂ وحدت۔ وۄنۍ چھُ وٕچھُن اَمیُک مقصد کیٛاہ اوس، ہفتۂ وحدت مقصد کیٛاہ اوس؟ اَسہِ چھُ معنی تَلے فِکرِ تَران ہفتۂ وحدتُک مقصد کیٛاہ چھُ۔ ہفتۂ وحدتُک مقصد چھُ کہِ یہِ شیعہ سُنی برادری یۄس چھےٚ، یہِ گژھِ روزٕنۍ جُڑِتھ، یہِ گژھِ نہٕ پھُٹٕنۍ کِہیٖنۍ تہِ نہٕ۔ ہفتۂ وحدتُک مقصد یُس چھُ، یہِ چھُ مُسلمان گژھِ اکھ روزُن، یہِ گژھِ نہٕ جُدا گژھُن کِہیٖنۍ تہِ نہٕ۔ ہفتۂ وحدتُک مقصد چھُ امام خمینی سُنٛد یہِ فرمان کہِ شیعہ سُنی چھِ اَکہِ رۄپہِ ہٕنٛدۍ زٕ حصہٕ۔ ہفتۂ وحدتُک مقصد چھُ یہِ فرمان کہِ شیعہ سُنی چھِ أکِس مٔہنی سٕنٛدۍ زٕ بازوٗ۔ ہفتۂ وحدتُک چھُ یہِ فرمان کہِ شیعہ سُنی چھِ بٲے بٲے۔ گوٚو، یِم چھِ اتھ مقصد۔ وۄنۍ چھُ وٕچھُن اَسہِ اکھ کتھ، کیٛاہ أسۍ چھا پیرو امام خمینی سٕنٛدۍ؟ کیٛاہ أسۍ چھا امام خمینی سٕنٛز پیروی کران؟ کیٛاہ أسۍ چھا امام خمینی مانان کہِ سُہ اوس مرجع؟ کیٛاہ أسۍ چھا امام خمینی مانان سُہ اوس اعلیٰ تریٖن شخصیت؟ آ، سٲری چھِ مانان، مگر ییٚتَس وٕچھو أسۍ وۄنۍ پننِس پانس نظر، اسہِ منٛز کۭتیاہ لُکھ چھِ اتھ ہفتۂ وحدتس آز عروج دِوان؟ اسہِ منٛز کۭتیاہ لُکھ چھِ اتھ ہفتۂ وحدتس آز زِندٕ ہٮ۪کان تھٲوِتھ؟ گوٚو ہفتۂ وحدتُک مقصد چھُ یِہوٚے کہِ شیعہ سُنی گژھِ نہٕ اکھ أکِس نِش جُدا گژھُن کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھُ وٕچھُن أمۍ کیٛازِ بنوو اَمہِ ساتہٕ ہفتۂ وحدت؟ یہِ چھُنا فِکر کرنٕچ ضروٗرت۔ شاید چھِ ٲسمٕژ تِمن پتہ کہِ برونٛہہ کُن واتہِ اکھ دۄہ، اکھ گروہ یی وجوٗدس منٛز، یِم یژھن یہِ شیعہ سُنی تفرق، یِم یژھن یہِ شیعہ سُنی گژھِ پانہٕ ؤنۍ دوٗر گژھُن، یِم یژھن اتھ مذہب کِس ناوس پٮ۪ٹھ پنٕنۍ کٲم چلاوٕنۍ، پنٕنۍ بِزنِس چلاوٕنۍ۔ شاید چھُ اَمہِ موٗجوٗب یہِ ہفتۂ وحدت آمُت قرار دِنہٕ۔ تُہۍ وٕچھِو أزکِس دورس منٛز، أزکِس زمانس منٛز کۭتیاہ لُکھ چھِ، کۭتیاہ جٲہِل چھِ تِم، یِم یژھان چھِ یہِ ہفتۂ وحدت گژھِ ہا پھُٹُن، یِم یژھان چھِ یہِ شیعہ سُنی گژھِ ہا الگ گژھُن، یِم گژھن جُدا گژھٕنۍ۔ اگرچہِ نہ چھِ تِم شیعہ آسان، نہ چھِ تِم سُنی آسان۔ یِتھ کٔنۍ زن رہبر سُنٛد فرمان تہِ اَسہِ نِش چھُ موٗجوٗد کہِ یُس اِنسان یژھِ یہِ وحدت پھٕٹراوُن، یُس اِنسان یژھِ شیعہ سُنی الگ کرُن، زٲنۍ زیو نہ چھُ یہِ شیعہ، نہ چھُ یہِ سُنی، بلکہِ یہِ چھےٚ کۄس تام ترٛیٚیِم پارٹی یُس دُشوٕنی ہُنٛد دُشمن چھُ۔ اگرچہِ امام خمینی سُنٛد بیٛاکھ اکھ فرمان چھُ اَسہِ نِش یِتھ کٔنٮ۪تھ، بہٕ چھُس نہٕ کھۄژان ظٲہری دُشمنن، بلکہِ بہٕ چھُس تِمن دُشمنن کھۄژان یِم میون لباس لٲگِتھ، کتھ آسہِ وٲژمٕژ۔ بہٕ چھُس کھۄژان تِمن دُشمنن یِم میون لباس لٲگِتھ مےٚ نِش آسن، پتہٕ آسن میانہِ دیٖنٕچ خلاف، پتہٕ آسن میٲنِس دیٖنس خلاف۔ وٕنۍ کیٛاہ چھُ اَسہِ منٛز تِمے دُشمن زیادٕ پہمتھ، یِم میونُے لباس لٲگِتھ، میونُے عمامہٕ کلس پٮ۪ٹھ تھٲوِتھ، میٲنی عبا قبا لٲگِتھ میٲنسٕے دیٖنس دوٗر چھِ کران لُکن۔ لہذا فِکر چھےٚ کرٕنۍ جوانس أکِس۔ لہذا جوانس چھُ تفکر تھاوُن، تدبر تھاوُن، فِکر تھاوٕنۍ کہِ مےٚ کیٛاہ پزِ کرُن۔ اگر امام خمینی یَن اتھ وحدتس اسہِ ووٚن کہِ وحدت ہسا پزِ اسہِ تھاوُن، یہِ ہفتۂ وحدت پزِ اسہِ مناوُن، اتھ چھُ یِتھ کٔنٮ۪تھ مقصد، اتھ مقصدس چھُ یِتھ کٔنٮ۪تھ فٲیدٕ، گوٚو اسہِ پزِ یہِ زِندٕ تہٕ خدایس کُن کرو دعا کہِ اسہِ تھٲیِن ہمیشہِ یتھ وحدتس پٮ۪ٹھ برقرار۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن